شیخ عباس قمی رحمت اللہ علیہ، صاحب مفاتیح الجنان، مفاتیح الجنان یِم لیٚچھ۔ یعنی وٕنکیٚنس اگر کُنہِ گرِ قرآن تہِ آسہِ، نہج البلاغہ چھِ سۭتۍ، یہِ نہٕ یہِ مفاتیح الجنان چھس، کانٛہہ گرا چھُنہٕ سُہ اہلِ تشیع منٛز تہٕ اہلِ تسنن منٛز تہِ وٕچھ مےٚ واریاہن جاین مفاتیح گرِ۔ بوٚڑ بارٕ حدیث چھُ کٔمۍ سُنٛد؟ شیخ عباس قمی سُنٛد۔ ییٚلہِ وۄنۍ شیخ عباس قمی نیران سکھران اوس اَمہِ دُنیا منٛز، تیار چھُ مرنس، أمِس آسہٕ کینٛہہ کِتابہٕ یِم أمۍ پننہِ زندگی منٛز لیٚچھمَژ چھےٚ، تِم آسہٕ أتی شلفس پٮ۪ٹھ یِتھ پٲٹھۍ۔ بیٚیہِ ٲس اکھ کِتابہ بۄنہٕ کنہِ، یہِ ٲس پرنٹ گژھنَے وُنہِ۔ مرنہٕ کِس دمس تام وۄنۍ چھِ سٲری یِوان خبرِ، ہے، شیخ عباس چھُ سکھران، یہِ مرِ، یہِ چھُ دِوان یِمن کِتابن کُن نظر۔ یہِ دِوان مرنہٕ وِزِ کِتابن کُن نظر۔ ٲخرس پٮ۪ٹھ ووٚنُن مران مران یِمن نیٚچوٮ۪ن، یِم کِتابہٕ تُلِو تھوٚد۔ مےٚ چھُ مٔنٛزۍ گژھان فخر پانس پٮ۪ٹھ، مےٚ تہِ لیٚچھِ یِم کِتابہٕ۔ مےٚ چھُ پننہِ جایہِ ونان، ہاے ہاے، ہۄ کِتاب روٗز چھاپ گژھنہٕ۔ یُتھ نہٕ بہٕ نیرٕ بے ایمان یِمو کِتابو کہِ وجہ سۭتۍ۔ یُتھ نہٕ مےٚ ایمان پیٚیہِ ییٚتی تہٕ پانہٕ ژَلہٕ کُنُے زوٚنُے۔ یُتھ ہیوٗ مردِ عظیٖم شیخ عباس قمی تہِ ونان، بہٕ گوٚژھُس نیرُن صالح، مےٚ گٔژھ عاقبت بخیر گژھٕنۍ، عاقبت بد گوٚژھ نہٕ ییٚتہِ نیرُن۔ تُہۍ ہیٚکِو کۭژاہ یِم وٕچھِتھ۔ اَکہِ دۄہ آو نفرا اکھ، أمِس اوس جُندُب ناو، یا بخدمتِ حضرت سرکار امام جعفر۔ جُندُبن ووٚننس، مولا نصیحتہ، نصیحتہ۔ امام صادق علیہ الصلوۃ والسلام فرمونس، نصیحت ونے بہٕ، یابنَ جُندُب، نصیحت ہا کرے۔ انما المؤمنون یخافون اللہ۔ مومن گٔے تِم یِم خۄدایس آسن کھوژان۔ یہِ چھِ عام نصیحت۔ بیٚیہِ، ویشفقون ان یسلبوا ما اعطوا من الہدی۔ بیٚیہِ آسن یِم مومن کھوژان، أنٛدرۍ کِنی آسٮ۪کھ دِل ڈرس منٛز کہِ یتھ ہدایتس پٮ۪ٹھ أسۍ چھِ، أسۍ گٔژھۍ أتھۍ پٮ۪ٹھ مرٕنۍ، أسۍ گٔژھۍ نہٕ بیٚیہِ کُنہِ پٮ۪ٹھ مرٕنۍ پتہٕ کِہیٖنۍ۔ تُہۍ ترٛٲیِو تاریٖخِ اسلامس کُن نظر، کۭتیاہ نفر ٲسۍ تِم یِم گۄڈٕ ٲسۍ پاک، نیک، صالح، اینڈس کوٚرُکھ تیُتھ بغاوتھا امامن سۭتۍ، پتہٕ گٔے بنے جہنمی۔ تہٕ بیٚیہِ ترٛٲیِو تاریٖخِ اسلامس کُن نظر، کینٛہہ نفر ٲسۍ تِم یِم بد ٲسۍ، مگر حضرت حر ہی بنے۔ توتہِ آو حضرت حر علیہ السلام صبحٲے، صبحِ عاشورہ رلیوس امام حسینس۔ توٚتامَتھ اوس نہ حض مُخٲلِف امام حسینس۔ ترٛیش رٔٹ نہ تٔمی، وَتھ رٔٹ نہ تٔمی۔ مگر رلیو، عاقبت کیٛاہ گٔیَس؟ ٲخری أکۍ دۄہ بچوس۔ صبحِ عاشور رلیو، تہٕ عاشور کہِ دۄہ ظہرٕ برونٛٹھٕے گوٚو شہیٖد۔ یعنی کٔژَن تام گٲنٛٹَن منٛز پھیوٗر سُہ، یِمو ترٛیٚیو گٲنٛٹو بچوو سُہ کُل، پٲر سورُے زندگی بچٲوٕس ترٛیٚیو گٲنٛٹو۔ اَمہِ کھۄتہٕ چھِ مثال، ییٚلہِ دِگرس سید الشہداء علیہ الصلوۃ والسلام استاد چھُ، تیٖرن ہٕنٛز بٲرِش چھِ گژھان، سٲری چھِ شہیٖد گٔمٕتۍ، وۄنۍ چھُ کُنُے زوٚنُے امام حسین، کُنُے زوٚنُے سرکار سید الشہداء۔ دپان زٕ بٲے بارٕنۍ ٲسۍ ابن زیادنِس، ابن عمر سعدنِس لشکرس منٛز، زٕ بٲے بارٕنۍ۔ أکِس اوس ناو سعد، بیٚکِس اوس ناو ابل حتوف۔ یہِ چھُ زبردست حضرت حر سٕنٛدِ کھۄتہٕ مثال، مگر وننہٕ چھُ یِوان حر سُنٛدُے زیادٕ، یِمن دۄن ہُنٛد چھُنہٕ یِوان وننہٕ۔ أکِس اوس ناو سعد، بیٚکِس اوس ناو ابل حتوف۔ یِم ٲسۍ تِم، یِمو چھِ جنگِ نہروانس منٛز مولایہِ کائناتس خلاف لوٚڑمُت، یِمو دۄیو بٲے بارنیو۔ وۄنۍ چھُ سُے ضد دِلس منٛز تہِ، وۄنۍ رلے کربلاہس منٛز، رلے عمر سعدنِس لشکرس سۭتۍ یِم بٲے بارٕنۍ زٕ امام حسینس مقابلہٕ گٔے استاد۔ وۄنۍ ٲخری ٹایم ووت، امام حسین علیہ السلام ٲخری ٹایم، امہِ پتہٕ چھِ 10-15 منٹ سید الشہداء یہِ چھِ۔ یِمے 10-15 منٹن منٛز دیُت امام حسینن آلو اکھ۔ کیٛاہ؟ ہل من ذاب، چھا کانٛہہ یِنہٕ وولا، ؤلِو۔ کُس چھُ فرماوان؟ سید۔ ہل من مغیث، چھا کانٛہہ بوزن وولا، ؤلِو بوٗزِو میون۔ ہل من معین، چھا کانٛہہ داد رسا، مدد کرن وولا، ؤلِو کٔرِو مدد۔ مےٚ نہٕ کینٛہہ، دیٖنِ اسلامس کٔرِو مدد۔ یا ہل من ناصرن، سُہ چھُ مشہوٗرٕے، سُہ چھُ ووٚنمُت امہِ برونٛہہ امام حسینس۔ ییٚلہِ یہِ صدا، یہِ آواز سید الشہداء سٕنٛز تِمن دۄن بٲے بارنٮ۪ن تانۍ وٲژ، یِم ٲسۍ عمرِ سعدنِس لشکرس منٛز، یِمن وٲژ یہِ کنن تانۍ، ہل من ذاب، ہل من مغیث، ہل من معین۔ یِمن زن گوٚو دِلس تغیٖر ہیوٗ۔ ہتا یارٕ، دُنیا کٔژ دۄہٕے، اَسہِ کیٛاہ گوٚو؟ أسۍ ہا امام عالمس مقابلہٕ، یورٕ ہا جہنم، ہورٕ ہا جنت، یورٕ ہا گمرٲہی، ہورٕ ہا ہدایت۔ اگر أسۍ وٕنکیٚنس تہِ وۄنۍ یی کرو، مگر وۄمید چھےٚ کہِ اگر وٕنکیٚنس رلو أسۍ ٲخری ٹایمس منٛز، تُہۍ ؤنۍتو مےٚ، صُبح پٮ۪ٹھ یِم تیٖر چلاون وٲلۍ چھِ، تِمو منٛز چھِنہ یِم زٕ بٲے بارٕنۍ تہِ شٲمِل؟ یِمو آب بنٛد کوٚر سِرمہِ پٮ۪ٹھ، تِمو منٛز چھِنہ یِم زٕ بٲے بارٕنۍ تہِ شٲمِل؟ ابو الفضل عباس آیہِ شہیٖد کرنہٕ، تَتھ منٛز چھِنہ یِم زٕ بٲے بارٕنۍ تہِ شٲمِل؟ مگر ٲخری دمس منٛز ترٛٲے یِمو ہتھیار أتی، ؤتھۍ رلے کٔمِس سۭتۍ؟ حضرت امام۔ ٲخری 10 منٹ، ٲخری 10 منٹ، گۄڈٕ گٔے یِم زٕ شہیٖد، پتہٕ گوٚو امام حسین علیہ الصلوۃ والسلام شہیٖد۔ وٕنکیٚنس ییٚلہِ شہدائے کربلا ہُنٛد لسٹ وٕچھان چھُنہ، لسٹس منٛز چھُ یِمن دۄن بٲے بارنٮ۪ن ہُنٛد ناو۔ کربلہٕکٮ۪ن 72 شہیٖدن منٛز چھِ یِم زٕ بٲے بارٕنۍ تہِ۔ أکِس چھُ ناو سعد، حضرت سعد علیہ السلام، بیٚکِس چھُ ناو حضرت ابو الحتوف علیہ۔ یِم کر رلے امام حسین سۭتۍ؟ دِگرٕ کہِ وقتہٕ، بیٚیہِ تَمہِ وِزِ، ییٚمہِ وِزِ تیار چھُ سید الشہداء شہیٖد گژھنس۔ گوٚو ٲخری 10 منٹ بچٲے یِم، ٲخری 10 منٹو بچٲے یِم۔ یِہوٚے گٔے عاقبت بخیر۔ امہِ نسبت ٲسۍ کینٛہہ نفر تِم تہِ، یِمو پوٗرٕ عمر دیُت امام علی مرتضیٰ ہس تہِ ساتھ، امام حسن مجتبیٰ ہس تہِ ساتھ، امام حسینس تہِ روٗدۍ ساتھ، کربلاہس منٛز ترٛووہس ساتھ یَلہٕ۔ تِم کیٛاہ درٛاے؟ عاقبت بد۔ گوٚو تِہُنٛد اینڈ گوٚو خراب، یِہُنٛد اینڈ، یِمن ابتدا اوس واریاہ غلط، یِمن گٔے انتہا واریاہ زبردست۔ توے گژھِ مومن ہمیشہِ روزُن اتھ بارس منٛز، یہِ ہسا یہِ ترددس منٛز، خوفس منٛز، یُتھ نہٕ بہٕ نیرٕ پتہٕ بدٕے ییٚمہِ دُنیا منٛزٕ۔ پوٗرٕ زندگی کوٚرُم اللہ، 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 یُتھ نہٕ پتہٕ شیطان شیطان کٔرِتھ نیرٕ ییٚمہِ دُنیا منٛز۔